وٕچھو بچو۔ کٲشُر شیٚیِمہِ جمٲژ باپتھ تہٕ عنوان چھُس حسن شاہ خٲمہِ ہٲنۍ۔ صفحہ نمبر چھُ ٹاٹھیو بچو 39۔ چوٗکیدار، چوٗکیدارُک معنی گوٚو ہمدرد۔ مورخ، مورخ معنی گوٚو توٲریٖخ لیکھن وول۔ طِب، علمِ طِب گوٚو علاج کرنُک علم۔ علمِ نجوٗم گوٚو تارکن ہُنٛد علم۔ توٲریٖخ دان گوٚو توٲریٖخ زانن وول۔ پیمٲیِش گوٚو مینُن۔ خٲمہِ ہوم پرگنس منٛز چھُ اکھ گام، یتھ گومُر ناو چھُ۔ یہِ چھُ بوٚڑ بانڈی پور پٮ۪ٹھٕ 2 کلوٗمیٹر دوٗر۔ اتھ پٮ۪ٹھ چھُ وۄلرس پٮ۪ٹھ تہٕ نظر پٮ۪وان۔ واریاہ کال برٛونٛہہ اوس اتہِ اکھ رُت شخصا بسان۔ دپان، سُہ اوس سرینگرس پٮ۪ٹھٕ آمُت۔ رُت حکیٖم اوس، شٲعر تہِ اوس، عربی تہِ اوس، فارسی زبان تہِ اوس زانان۔ لوٗکن اوس اسلٲمٕچ تعلیٖم دِوان۔ پرٛٮ۪تھ ساتہٕ اوس رٕژ رٕژ کامہِ کران۔ ناو اوس حٲفظ غلام رسول شیوا۔ پیٖر غلام حسن شاہ اوس أمی سۭتۍ رٕتِس شخصہٕ سُنٛد نیٚچُو۔ سُہ اوس اَتھ گامَس منٛز 1833 عیٖسویَس منٛز زامُت۔ یِہوٚے بنیو پتہٕ مشہوٗر توٲریٖخ دان۔ حسن شاہ خٲمہِ ہٲمی پرگنُک بسکیٖن آسنہٕ مۄکھٕ چھُ ناوٕ سۭتۍ خیمہٕ ہٲمۍ لفظن واٹنہٕ آمُت۔ حسن شاہ اوس لۄکچارٕ پٮ۪ٹھٕ دانا تہٕ ظریٖف۔ پرنُک اوسُس شوق۔ سُہ اوس ساروٕے وق پرنس لیکھنس لگان۔ تٔمۍ پٔر تِم سارے علم، یِم تَمہِ زمانہٕ ضروٗری ماننہٕ یِوان ٲس۔ دیٖنی تعلیٖم پٔرٕن تہٕ علمِ طِب پرنُک، علمِ نجوٗم پوٚرُن، عربی تہٕ فارسی زبٲنۍ ہیٚچھِنۍ۔ حسن شاہ خٲمہِ ہٲمۍ سُنٛد وق اوس ییٚتی یتھ رنبیر سنگھُن راج۔ وزیٖر پنُن اوس گورنر۔ لوٗکن سۭتۍ اوس ناکار ورتاو سپدان۔ حسن شاہ خٲمہِ ہٲمۍ سوز مہاراجس اکھ چِٹھۍ۔ اتھ منٛز اوسُن لوٗکن ہُنٛد حال لیوٗکھمُت۔ چِٹھۍ پٔرِتھ بدلووُن مہاراج وزیٖر پنُن۔ اتھ وقتس منٛز آو لارنس صاحب کٔشیٖرِ۔ سُہ اوس سٮ۪ٹھاہ رُت انگریز افسر۔ تٔمۍ روٚٹ حسن شاہ پانس سۭتۍ۔ زٔمیٖنس پیمٲیِش کرنہٕ ووت سُہ پرٛٮ۪تھ جایہِ، ییٚتہِ پٮ۪ٹھ کرنہٕ تِم لارنس صاحبن کٲشرِ زبٲنۍ تہٕ کٲشرٮ۪ن ہٕنٛز سٮ۪ٹھاہ زان۔ حسن شاہ اوس پنجاب تہٕ افغانستان کُن طرفاتن تہٕ پھیوٗرمُت۔ اتہِ اوس تٔمِس واریاہن بُزرگن سۭتۍ مُلاقات سپدیومُت۔ باقی والسلام۔